اللهم صل على اللهم صل على وكذلك نحيي إلى أرواحهم ثواب الفاتحة. الحمد لله. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم. بسم الله الرحمن الرحيم. لم يلد ولم يولد. بسم الله الرحمن الرحيم. بسم الله. اللهم بلغ. اللهم قدس. شفاعة يا رب اشرح لي صدري ويسر لي أمري. اللهم اجعل هذا أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين وإمام الأنبياء والمرسلين وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين الأئمة الهادين المهديين، سيما على قائمهم وخاتمهم سيدنا وإمامنا وولينا أبي القاسم الإمام المهدي حجة بن الحسن صاحب العصر والزمان. اللهم صل على محمد وآل محمد. اللهم انصره نصرا عزيزا. آمين. وافتح له فتحا يسيرا. آمين. واجعل له من لدنك سلطانا نصيرا. آمين. ولعنة الله على أعدائهم وظالميهم وقاتليهم من الأولين والآخرين من الآن إلى قيام يوم الدين. أما بعد. فقد قال رسول الله صلى الله عليه وآله وسلم: الثابت على سنتي معي في حظيرة القدس. اللهم صل على محمد وآل محمد. الہی بحق محمد وآل محمد سون سمُن تھاو قبول۔ آمین۔ ونُن تہٕ بوزُن تھاو قبول۔ آمین۔ مجلس بناو مجلس رحمت۔ آمین۔ سٲنۍ حاجات کر روا۔ آمین۔ سٲنۍ مشکلات کر آسان۔ آمین۔ یِمو التماس کوٚرمُت چھُ پرٛٮ۪تھ رنگہٕ، تِہنٛدۍ حاجات کر روا۔ آمین۔ سانٮ۪ن گۄنہن کر مغفرت۔ آمین۔ سون توبہٕ تھاو قبول۔ آمین۔ شفاعت محمد آل محمد کر نصیب۔ آمین۔ مومنین مومنات، از اولین آخرین، یِم پانس کُن نِتھ، تِم کرو غریق بحر رحمت۔ آمین۔ اموات حاضرین جمیعاً کرو غریق بحر رحمت۔ آمین۔ علماء اہل بیت مرحومین کرو ساکن در اعلی علین۔ آمین۔ ربنا تقبل منا انك انت السميع العليم۔ حاضرین، بہٕ نابکار اوسُس ہمیشہٕ تۄہہِ یہِ کتھ عرض کران۔ اگر أسۍ زیادٕ پرو، فکر کرو نہٕ کینٛہہ، تتھ چھُنہٕ فٲیدٕ کینٛہہ۔ اگر کمٕے پرو، پرن وول تہِ کرِ فکر، بوزن وول تہِ، تتھ چھُ فٲیدٕ۔ فکر کیٛاہ معنی گوٚو؟ یِمن مجلسن منٛز چھُ پروردگار عالمہٕ سُنٛد پیغام یِوان بیان کرنہٕ، تسٕنٛدۍ احکام یِوان بیان کرنہٕ، تسُنٛد دیٖن یِوان بیان کرنہٕ۔ اسہِ گژھِ فکر ونن وٲلِس تہِ، بوزن وٲلِس تہِ۔ أسۍ آے یِمن مجلسن منٛز، اسہِ کوٚر تجدید عہد پروردگار عالمس سۭتۍ، أسۍ پکو تسٕنٛدِس دیٖنس پٮ۪ٹھ۔ یِہوٚے فکر ییٚمہِ ساتہٕ پٲدٕ گژھِ، یہِ ہیٚکہِ اکہِ لفظہٕ سۭتۍ تہِ پٲدٕ گٔژھِتھ۔ یِہوٚے چھُ مُدعا، یِہوٚے چھُ مقصد یِمن مجلسن ہُنٛد۔ یِہوٚے اثر چھِ أسۍ منٛگان پروردگار عالمس، خدایا، یہِ اثر کر اسہِ عطا۔ ژوٚٹ، ژوٚٹ، ژوٚٹ۔ میون عادت چھُ گۄڈٕ توحیٖدٕچ کتھ، عدلِ الہیِچ کتھ، پتہٕ انبیاءن ہٕنٛز کتھ، آنحضرت سُنٛد فرمان، اتھ کُن اشارٕ کرُن۔ یہِ چھُ مےٚ عادت۔ وٕنکیٚنس اشارن منٛز اسہِ چھےٚ عبادت کرٕنۍ وحدہ لا شریک، یُس پاک چھُ، پرٛٮ۪تھ نۄقصہٕ نِش چھُ منزہ تہٕ تھوٚد، رحیٖم چھُ، کریٖم چھُ، عادل چھُ، حکیٖم چھُ، پٔزیور چھُ۔ أمۍ سٕے چھِ اَسہِ عبادت کرٕنۍ، یِتھ پٲٹھۍ سورُے کائنات، یُس زَن مادُک کائنات چھُ، یا روحٲنی عالمن ہُنٛد کائنات چھُ، یہِ چھُ سورُے عبادت کران وحدہ لا شریک۔ اَسہِ تہِ چھِ تِتھَے پٲٹھۍ عبادت کرٕنۍ۔ تبلیغ چھُ یِہوٚے چیٖز۔ پتہٕ چھِ اَسہِ ذہن نِنۍ تِمن انبیاء علیہم الصلوۃ والسلامن کُن، یِم خداے تعالیٰ ہن سوٗزۍ اولہٕ پٮ۪ٹھٕ ٲخرس تام اَسہِ خدایہِ سٕنٛدۍ احکام اننہٕ باپتھ۔ تِم چھِ 124,000۔ ٲخری پیغمبر چھِ حضرت مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ مےٚ ووٚن حضرت مصطفیٰ۔ مصطفیٰ گوٚو سُہ یُس خۄدایَن ژور لوٗکو منٛز منتخب کوٚر، پسنٛد کوٚر۔ أمِس وَنان چھِ مصطفیٰ۔ سٲری مُسلمان چھِ اَتھ ناوَس۔ مگر ییٚلہِ أسۍ وٕچھو، یہِ چھُ اِشارَے یوت پَکناوُن۔ ییٚلہِ أسۍ وٕچھو، یہِ ناو مصطفیٰ، یہِ لقب کٔمۍ دیُت حضرتس؟ اَسہِ چھُ ننان تاریخ کِنۍ، حدیث کِنۍ، سیرت کِنۍ، یہِ لقب چھُ دیُتمُت تِمن جنابن، پنٕنۍ چچبابن، حضرت ابو طالب علیہ الصلوۃ والسلام۔ یہِ اوس ٹوٹھ لقب حضرت ابو طالبس، یا مصطفیٰ۔ شاعری منٛز تہِ چھُ آمُت یِوان۔ یۄس دیوانِ ابو طالب علیہ السلام چھِ دُنیاہَس منٛز، تَتھ منٛز تہِ چھُ یہِ مصطفیٰ آمُت بیان کرنہٕ۔ تہٕ ٲخری پیغمبر چھِ یِمے حضرت مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ووٚتھ اَسہِ نکھٕ انبیاہن ہُنٛد حق، یعنی تِم چھِ اَسہِ خۄداے تعالیٰ سٕنٛدۍ رہنما۔ یُس تِمو دیٖن اوٚن، سُہ چھُ اَکُے۔ یعنی عبادت کٔرِو أکِس خۄدایَس، اَکُے۔ شریعتن منٛز چھُ اختلاف زمانہٕ کہِ اعتبار، مگر تِمن شریعتن ہُنٛد جوہر چھُ اَکُے۔ جوہری طور چھُ اَکُے۔ بہٕ کَرٕ عرض تۄہہِ، عام طور چھِ أسۍ وَنان، شرعو ناسخ شریعت ہا، یہِ چھُ واجہ ہم دے۔ کتہِ سا واجہ ہم دے؟ ہسا تِمے چھِنہٕ کَتھٕے۔ ہاے، ہاے، ہاے۔ عام طور چھِ مُسلمان وَنان، چھِ یہِ تہِ وَنان، یہِ ہسا چھُ جناب رسالت مآب سُنٛد یُس شریعت چھُ، سُہ چھُ منسوخ کران تمام انبیاء ہٕنٛدٮ۪ن شریعتن، یعنی فقہ۔ اصول دیٖن نہٕ کینٛہہ، اصول دیٖن چھُ اَکُے، دیٖن چھُ اَکُے، آلو چھُ اَکُے، تبلیغ چھُ اَکُے، مگر فروع دیٖن چھِ الگ الگ زمانہٕ کہِ اعتبار۔ تہٕ عام چھِ أسۍ وَنان، تِہُنٛد شریعت چھُ باقی شریعتن منسوخ کران۔ جناب شیخ اعظم انصاری، مرتضیٰ انصاری رضی اللہ تعالیٰ عنہ، اعلی اللہ مقامہ، چھُ پننہِ کتابہِ رسائلس منٛز لیکھان، ناسخ منسوخ بحث۔ تِم چھِ ظٲہری طور اتھ مسلس دپان، یہِ چھُ مےٚ نِش محلِ تأمل۔ یعنی أسۍ ونو تِمن انبیاءن ہٕنٛدۍ شریعت کیٛاہ سا کٔرۍ آنحضرتن بالکل منسوخ۔ مےٚ چھُ تأمل اتھ منٛز۔ پتہٕ چھِ بیان دِوان، منسوخ معنی گوٚو کالعدم، مگر تِم گٔے نہٕ آنحضرتس نِش کالعدم کِہیٖنۍ تہِ، بلکہِ شکلہٕ یِم زن تِمن آسہٕ، تِمن شکلن منٛز یُس جوہر اوس آسان عملہِ ہُنٛد، سُہ اوٚن جناب رسالت مآبن سورُے پننِس شریعتس منٛز۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ جناب شیخ فرماوان رسائلس منٛز۔ رسائل چھِ بٔڑ کِتاب۔ اَسہِ چھُ بوٗزمُت حضرت آیت اللہ العظمیٰ خوئی رضوان اللہ علیہ، تِم ٲسۍ فرماوان، یُس رسائل پرِ اُستادس نِش، پتہٕ ترٮ۪س فِکرِ اَمیُک مُدعا کیٛاہ چھُ علم اصوٗلس منٛز۔ تہٕ یعنی سۄ چھِ بڑٕ مُشکِل کِتاب، مُشکِل کِتاب، مُشکِل کِتاب۔ یُس ہکا یہِ کِتاب پرِ اُستادس نِش، تَمہِ پتہٕ کرِ ملکہٕ حٲصِل اَمہِ کٮ۪ن اصوٗلاتن ہُنٛد، بہٕ زانن سُہ مُجتہد۔ وۄنۍ ما ہٮ۪کو أسۍ دعویٰ کٔرِتھ؟ یہِ چھِ تھٔز کتھا۔ بہرحال، وۄنۍ وٲتۍ أسۍ بیانس منٛز اتھ جایہِ، ہیٚرِ پٮ۪ٹھٕ بۄن تام چھِ اَسہِ عبادت کرٕنۍ، مگر یِمن پیغمبرن ہٕنٛز شریعت یِم چھِ، یِم چھِنہٕ نافذ اَسہِ پٮ۪ٹھ کِہیٖنۍ تہِ۔ اَسہِ چھِ نافذ سُے شریعت، سُے فقہ، یُس جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم کوٚر اَسہِ پیش دُنیاہَس۔ سُے دیٖن، تَتھ چھِ زٕ قٕسٕم گژھان۔ اَکھ چھُ بَنان قرآن، بیٛاکھ بَنان سُنت۔ ژھوٚٹ ژھوٚٹ چھُس کران، رب تہِ مُصیٖبت چھُس ژھانڈان، تِکیٛازِ تۄہہِ تہِ باسیو، ییٚتہِ ما گوٚو ژیر زیادٕ، تۄہہِ ما آسیو کینٛہہ بامبر وامبر ما آسیو، بہٕ تہِ کرٕ ژھوٚٹُے ہمساے، یَتھ ہسا چھِ بامبر کرو، بامبر آسہِ، ییٚتہِ چھُنہٕ گژھُن آسان۔ بیٚیہِ چھُنہ واک، واک چھُنہ آز ییٚتہِ کٔشیٖرِ وَنے نہ زٔمیٖنہِ کربلا۔ کہِ واویلا اگر کانٛہہ پرِ حدیث اُمہِ ایمن، حدیث اُمہِ ایمن، تَمیُک حوالہٕ چھُو تُہۍ علماء نِش بوزان، حدیث اُمہِ ایمن، سُہ چھُ سٮ۪ٹھاہ بوٚڑ۔ حضرتن فرموو کربلاہس متعلق، زمینہِ متعلق کیٛاہ چھُ تِمو فرموومُت؟ یۄس کامل الزیارت چھِ کِتاب، کانٛہہ پرِ ہے، وٕچھِ ہے اَتھ منٛز مقام زمینہِ کربلا۔ بہرحال، اَمہِ چھِ ما آسہِ کٲنٛسہِ بامبر، جلدی جلدی گژھُن، تَوَے کِنۍ کَرٕ بہٕ ژھوٚٹ۔ گٔے زٕ چیٖز، اکھ قرآن، بیٚیہِ سُنت رسول خدا صلی اللہ علیہ وسلم۔ أتھۍ چھِ وَنان پتہٕ مجموعی طور سٲنۍ مجتہدین فقہ۔ فقہ وَنان چھِ أتھۍ۔ زٕ چیٖز چھِ اَسہِ اہلِ اسلامن منبع اسلٲمی قوانینن ہُنٛد، قرآن تہٕ سُنت۔ قرآن تہٕ سُنت۔ قرآن تہٕ سُنت۔ قرآنٕچ کتھ کرو نہٕ وٕنکیٚنس أسۍ کینٛہہ، کیازِ یُس اَسہِ قرآنِ مجیٖد چھُ، یِہوٚے چھُ سُہ قرآنِ مجیٖد یُس پروردگارِ عالمن ییٚلہِ نٲزِل کوٚر، نہ چھِ اَتھ منٛز کٔمی، نہ چھِ اَتھ منٛز زیادتی۔ اہلِ بیتو چھُ اَتھ مۄہر ترٲومٕژ، اَہن سا، یہِ چھُ مُکمل سُے وحی یُس خداے تعالیٰ ہن آنحضرتس پٮ۪ٹھ سوٗز۔ اللهم صل على محمد وآل محمد۔ اَمہِ پتہٕ چھُ اگر قرآنس منٛز حُکم آسہِ نہٕ کُنہِ چیٖزُک، پتہٕ چھُ آسان مُجتہدن وٕچھُن سُنتس منٛز ما چھُ، تہٕ پتہٕ چھُ پکان سُنت، قرآن تہٕ سُنت، سُنت، سُنت۔ ژھوٚٹ کتھ۔ سُنت گوٚو طریٖقہٕ۔ آنحضرتُن وۄتھُن، بِہُن، پکُن، حرکت، سکوٗن، گرِ یۄس زندگی چھِ، مسجدِ منٛز یۄس زندگی چھِ، نیٚبرٕ مدیٖنس منٛز یا مکس منٛز یۄس زندگی چھِ، یا صلحٕچ زندگی چھِ، یا جنگٕچ زندگی چھِ، یعنی پرٛٮ۪تھ پرٛٮ۪تھ وقتہٕ چھُ حضرت رسول خدا بحیثیت پیغمبر۔ یہِ کیٛاہ سا اتھ پننِس ورتاوس منٛز تِمو ہوو، اکھ زبانہِ مبارکس سۭتۍ، بیٚیہِ پننہِ عملہِ سۭتۍ، بیٚیہِ تاییٖدٕ سۭتۍ۔ یعنی برونٛہہ کنہِ کرِ تِمن کانٛہہ عمل، آنٛہہ کرِ ژھۄپہٕ۔ امیُک معنی گوٚو، یہِ چھُ بنان پتہٕ قانوٗنِ اسلام، سنت رسول۔ اتھ منٛز چھِ واریاہ کتھٕ تہِ، تِم چھِ علمی تہِ، تِم کرنہٕ عرض۔ أتھۍ ونان سنت رسول صلی اللہ علیہ وسلم۔ پتہٕ چھِ اتھ ژھوٚٹراوان سٲنۍ فقیہ دۄن چیٖزن منٛز۔ اکھ چھِ فرماوان، اکھ گوٚو واجب، یعنی اتھ یُس زن ورتاو چھُ زندگی منٛز، سُہ چھُ یا آسان وٲجب، یا آسان سنت، یا آسان مباح، یا آسان سورُے پانٛژن حُکمن تحت۔ أتھۍ ژھوٚٹراوو، یِتھ پٲٹھۍ مجتہد چھِ رسالہ عملیس منٛز ژھوٚٹراوان۔ سنت رسول چھُ مقابلہٕ وٲجب رسولس۔ اکھ عمل چھُ وٲجب، بیٛاکھ چھُ سنت۔ چھُ سنت۔ تمام چیٖز یِم چھِ وٲجب، تمام چیٖز یِم چھِ سنت، أسۍ ہٮ۪کو نہٕ احاطہٕ کٔرِتھ تِمن کِہیٖنۍ۔ أسۍ رَٹو صرف نٮ۪ماز۔ ژھۄپہٕ۔ اکھ نٮ۪ماز چھِ وٲجب، بیٛاکھ نٮ۪ماز چھِ سنت۔ وٲجب گٔیہِ سۄے نٮ۪ماز، اگر اِنسان پرِ نہٕ، أمِس چھُ جہنمس گژھُن، أمِس چھُ سزا تہِ۔ سنت نٮ۪ماز گٔیہِ، اَمیُک تہِ چھُ حُکم پروردگار عالمن دیُتمُت، مگر اگر کانٛہہ سنت پرِ نہٕ، سُہ گژھِ نہٕ جہنمس کینٛہہ، مگر درجہٕ گژھنس کم۔ وٲجب لۄتٮ۪س، وٲجبس گژھِ نہٕ وزن کِہیٖنۍ تہِ۔ یہِ وٲجب روزٮ۪س أتھی ٹھٔنٛڈِتھ زٔمیٖنس پٮ۪ٹھ، یہِ کھسہِ نہٕ ہیوٚر کینٛہہ۔ اتھ وٲجبس چھُ سنت دِوان پر، یہِ کھاران ہیوٚر۔ اَسہِ ووٚن نا نٮ۪مازِ ہُنٛدُے یوت، باقٕے ما گٔے أسۍ اورٕ یور۔ نٮ۪ماز چھِ وٲجِب، یُس نہٕ پَرِ جہنم، یُس نہٕ پَرِ۔ تَسٕنٛدِس بارَس منٛز آو وَننہٕ، یہِ چھُ جہنمی، یعنی کُفرَس برابر، کُفرَس برابر۔ من ترک الصلاة متعمدا فقد کفر، أمۍ کوٚر کٲفِر سٕنٛز عمل کٔرٕن۔ اول ما یحاسب به العبد الصلاة۔ قیامتس منٛز یُس گۄڈٕنیُک سوال آسہِ، سُہ آسہِ نٮ۪مازِ ہُنٛد مُتعلق۔ گۄڈٕنیُک سوال نٮ۪مازِ ہٕنٛدِس بارس۔ یعنی اے بندٕ، ژےٚ پٔرتھ تِتھے پٲٹھۍ نٮ۪ماز، یِتھ پٲٹھۍ میٲنۍ پیغمبرن تۄہہِ ہٲووٕ۔ سۄ نٮ۪ماز۔ کٲنٛسہِ آسہِ نہٕ پٔرمٕژٕے، تس چھُ تی وٕچھُن۔ کٲنٛسہِ آسہِ پٔرمٕژ، مگر سنت رسولس خلاف آسہِ نہٕ پٔرمٕژ، سۄ تہِ یی رد کرنہٕ، أمِس تہِ چھُ عذاب۔ گۄڈٕنے یی پرٛژھنہٕ نٮ۪مازِ ہٕنٛدِس بارس منٛز۔ فارسی شٲعرن ووٚنمُت، روزِ محشر کہ جام گداز بود، روزِ محشر کہ جام گداز بود۔ چھُ محشر ما چھُ جانن کڑان، گالان۔ اولین پرسش نماز بود۔ اول ما سئل عن العبد هي الصلاة، الصلاة۔ ابتدا پرٛژھِ صلاة۔ انتہا تبرک باپتھ قرار۔ ٲخرس سٲری سوال جواب ؤنِتھ تہٕ رٔٹِتھ تہٕ اورٕ یور پٔکِتھ، دٔوِتھ، دوٗرِتھ، اضطراب، ژلہٕ لار۔ پروردگار عالم فرمایکھ، یِم رُکٲیِکھ أکسٕے جایہِ، مےٚ چھُ یِمن کینٛہہ پرٛژھُن۔ ٲخری سوال کیٛاہ چھُ؟ عن ولایت علی ابن ابی طالب۔ خدا مہ تھٲیِن اَسہِ بے نماز۔ بے نماز۔ بے نماز۔ یِتھ پٲٹھۍ حضرت امام حسین علیہ الصلوۃ والسلام ظہرٕچ نمازِ ووٚن تس پننِس صحابس، عرض کوٚرُن، زوال گوٚو، زوال گوٚو، وۄنۍ پرو نماز۔ حضرتن کٔر نظر آسمان کُن تہٕ فرمونس، ذکرت الصلاۃ، میانہِ دوستہٕ، ژےٚ پیٚیی نماز وٕنکیٚنس یاد۔ جعلک اللہ من المصلین۔ خدا تُلنے پگاہ نماز گزارن سۭتۍ۔ الہی بحق الحسین، اَسہِ تہِ تُلزِ تِمنٕے نماز گزارن سۭتۍ۔ یہِ چھُ دعاے حضرت حسین۔ یہِ گوٚو واجب۔ مگر پتہٕ گوٚو سنت، سنت نماز۔ مگر اَتہِ برعکس چھےٚ نا طول ہیوٗ۔ سنت نمازٕے یٲژ چھَنہٕ سنت۔ یِم چیٖز سنت چھِ نمازِ منٛز یا وٲجبس منٛز، تِم تہِ چھِ اَنٕنۍ بجا۔ وٲجبس منٛز چھِنا سنت؟ آ، سنت چھِنا، تِم چھِ اَنٕنۍ بجا۔ اَتھ گژھِ مقام نمازِ وٲجب۔ سنت نمازِ منٛز تہِ چھِ تِم۔ باقٕے چیٖز سنت۔ تہٕ فرماوان حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم، الثابت علی سنتی، یُس ثابت قدم روزِ عملہِ منٛز میٲنِس سنتس پٮ۪ٹھ، معی، سُہ چھُ مےٚ، ییٚلہِ ہم نشین۔ کتٮ۪تھ؟ یتھ جایہِ بہٕ بہشتس منٛز آسہٕ، بہٕ تہٕ سُہ آسہٕ أکسٕے جایہِ۔ الثابت علی سنتی معی۔ پتہٕ یِم یِم سنت، یِم سنت ثابتہ چھِ، اَسہِ ووٚن قرآن تہٕ سنت، یہِ چھُ سورُے أتھۍ منٛز۔ یِم سنت چھِ اَسہِ اَنٕنۍ بجا، خصوصاً سنت ثابتہ۔ سنت ثابتہ۔ سنت غیر ثابتہ یُس چھُ، اگر سُہ اَنو أسۍ بجا، اَسہِ چھُ ثواب تران۔ ییٚلہِ کُنہِ کِتابہِ منٛز وٕچھو کانٛہہ سنت نمازا، کُنہِ کِتابہِ منٛز، یہِ نہٕ پانے بناوو، پتہٕ پرو أسۍ سۄ نماز امہِ ثواب کہِ غرضہٕ۔ تہٕ خدا دِیہِ ثواب، اگر نہٕ سۄ رٮ۪وایت تہِ آسہِ صحیح۔ اتھ ونان چھِ سٲنۍ فقہا التسامح فی ادلۃ السنن۔ یہِ چھُ حضرت صادق علیہ السلام فرماوان، من بلغ، یۄس أکِس کانٛہہ رٮ۪وایت واتہِ کُنہِ عملہِ پٮ۪ٹھ، فعمل، پتہٕ کرِ اتھ پٮ۪ٹھ عمل، ضعیف رٮ۪وایتس پٮ۪ٹھ کرِ عمل، اوتیہ ذالک، تس یِیہِ ثواب دِنہٕ تمہِ عملہِ ہُنٛد۔ وان لم یکن کما بلغ، اگر سُہ حدیث تہِ آسہِ نہٕ پتہٕ، مگر أمۍ وُچھ کِتابہِ منٛز، یعنی ضعیف سنت تہِ چھُ اَسہِ ورتاوُن، ثابت سنت تہِ چھُ ورتاوُن۔ پرٛژھو علماء۔ أسۍ چھِ طٲلب علم، أسۍ تہِ چھِ علماءنٕے پرٛژھان۔ سُنت مٹاوُن چھا اسہِ اجازت؟ ییٚلہِ سُنت یی مٹاونہٕ، از اکھ، بیٛاکھ، پگاہ بیٛاکھ، پگاہ بیٛاکھ، یِتھَے پٲٹھۍ پکان۔ نسلس پتہٕ چھُ یِوان نسل، تس پتہٕ یِوان شُرۍ، تس پتہٕ یِوان زُرۍ۔ یِم وٕچھن پتہٕ نسلن بعد نسل، یتھ نسا چھنہٕ ٲسمٕژ نٮ۪مازِ پنٕنۍ بانگ کِہیٖنۍ تہِ۔ نٮ۪ماز نہٕ نٮ۪ماز، اکھ گٔے بٔڑ بانگ۔ ییٚلہِ تٔتھۍ پٮ۪ٹھ أسۍ پرو، نٮ۪مازِ ہٕنٛز بانگ پرو نہٕ کِہیٖنۍ۔ نٔیِس نسلس تگہِ نہٕ بوزُن، رسول خدایَن چھِ تھٲومٕژ بیٛاکھ بانگ۔ یہِ پرٛژھِو علماہن، یُس سُنتِ ثابتہ آسہِ، سُہ اگر مٹاوو، اگر عمل کرو نہٕ، نہ، لُکن دپو، یہِ چھُنہٕ پتہٕ، یہِ چھُنہٕ ضروٗری۔ ہے، یہِ چھُنہ فرق چھےٚ نہ۔ ہے، واویلا، یتھ کُس طوفان تُل یہِ؟ کپٲرۍ لٲج یہِ؟ نہ، یہِ چھُنہٕ ضروٗری۔ ہُہ چھُ کٲفی۔ اوترٕ آو مےٚ اکھ، یِتھ پٲٹھۍ کٔمۍ تام حظ ووٚن یِتھ پٲٹھۍ۔ دوٚیِم بانگ۔ مےٚ دوٚپُس، اَہَن حظ، دوٚیِم بانگ گٔے چھِ۔ سُہ دَپان، نہ، کٲفی چھُ ہُہ۔ مےٚ دوٚپ، تۄہہِ پرٛژھوٗ رسوٗلِ خۄدایَس، ژےٚ کیٛازِ کٔرٕتھ غلطی یہِ بیٛاکھ بانگ تھٲومٕژ؟ یہِ چھُ رسوٗلِ خۄدایَن تھٲومٕژ۔ ٲخٕر رسوٗلِ خۄدایَن تھٲومٕژ۔ أتھۍ دَپان، نہ، نہ، نہ۔ وۄنۍ اگر یہِ ترٛاونہٕ یِیہِ، دوٚیِم نسل کیٛاہ وَنہِ؟ اَتہِ نسا چھَنہٕ ٲسمٕژ بانٛگٕے۔ اَتھ چھَنہٕ بانٛگٕے۔ اَتھ کٔرِو رٲچھ۔ یہِ کِتھ پٲٹھۍ چھُ وارٕ وارٕ، وارٕ وارٕ سُنت مِٹاونہٕ، سُنت مِٹاونہٕ، سُنت۔ الحمدللہ، اہلِ سُنت والجماعت چھِ سٲری سُنت وَنان پننہِ پننہِ فقہ موٗجوٗب۔ یِم چھِ پابند۔ یِم چھِ پابند۔ مگر سُنی، یِمن شیعن کیٛاہ گوٚو؟ یِمن کیٛاہ بنیو؟ کِتھ پٲٹھۍ ژٕ؟ یعنی، یہِ چھِنہٕ کَتھ۔ اچھا، زنانہِ چھِ پرٕنۍ یِتھ پٲٹھۍ نٮ۪ماز، یہِ چھُ سُنتِ ثابتہ۔ یِم طریٖقہٕ چھِ۔ مرد یِوان دَپان چھُس، نہ، ژٕ پَر یِتھ پٲٹھۍ۔ أمِس کۄس دِلچسپی چھِ اَتھ سۭتۍ؟ اگر ہۄ نٮ۪ماز پرن واجِنۍ خطا چھےٚ کران، گۄناہ چھےٚ کران، سُنتس خلاف چھےٚ کران، یِتھ پٲٹھۍ چھِ نٮ۪ماز پران، یِتھ پٲٹھۍ حضرت زہرا علیہ السلام نٮ۪ماز پٔر۔ وٲجِب چھُ مردس، یُس أمِس محرم آسہِ، کیٛاہ آسہِ، تس دَپُن، یہِ چھُ غلط، یِتھ پٲٹھۍ گژھِ نہٕ۔ مگر یہِ حضرت زہرا تہٕ اہلِ بیتن ہٕنٛدِس فقہس منٛز چھُ ہٲوِتھ، زنانہِ ہٕنٛز نٮ۪ماز چھِ یِتھ پٲٹھۍ۔ ژےٚ مردس کۄس دِلچسپی چھے، ژٕ چھَس دَپان، نہ، یِتھ پٲٹھۍ پَر۔ کیٛازِ کتھ تام مُلکس منٛز چھِنہٕ پرٲنی۔ اَسہِ چھا اسوہ حسنہ اہلِ بیت طاہرین؟ اسوہ حسنہ، اسوہ۔ اہلِ سنت والجماعتن یُس زن سنت چھُ، صحابہ کرام ونان، تِم چھا غلط؟ تِم چھا غلط؟ یہِ چھا غلط؟ ژےٚ کیٛاہ دلچسپی چھِ؟ اتھ پٮ۪ٹھ کرہو واریاہ کتھٕ، مےٚ چھُ وٕنکیٚن زیادٕ پرُن کینٛہہ، بہٕ انہٕ دردِ مصیبت، انہٕ بہٕ، کرٕ بہٕ پیش۔ یہِ اوسُم یہِ حدیث مبارک تۄہہِ پیش کرُن، یہِ تہِ مٹاوو أسۍ، یہِ تہِ مٹاوو، یہِ تہِ مٹاوو، یہِ تہِ مٹاوو۔ اچھا، پتہٕ کیٛاہ ہُم اہلِ سنت والجماعت چھِ برابر پکان پننٮ۪ن وٲجبن پٮ۪ٹھ تہِ، پننٮ۪ن سنتن پٮ۪ٹھ تہِ برابر۔ تعلیٖم چھےٚ نا ٲسمٕژ؟ ییٚتہِ ٲسمٕژ چھِ شیعن تہِ تعلیٖم برابر، علماءن ہٕنٛدِ طرفہٕ پرٛانہِ زمانہٕ، سُنین تہِ ٲسمٕژ چھِ تعلیٖم برابر۔ تِمن نِش ٲس سۄ تعلیٖم باقٕے۔ یہِ کۄس بلاے پھٔر وۄنۍ یِمن شیعن، یِم چھِ وَنان، یہِ تہِ نہٕ، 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 یہِ تہِ نہٕ۔ مگر اَمیُک معنی گوٚو، أسۍ چھِ ظُلم کران خۄدایَس، انبیاہن، آن حضرتس، حضرت مصطفیٰ صلی اللہ علیہ وسلم، فاطمہ زہراہس کران، أسۍ چھِ ظُلم کران، أسۍ چھِ بیداد کران۔ باقی ائمہ طاہرین علیہم الصلوۃ والسلام، سُہ حدیث یُس حضرت امام محمد باقر علیہ الصلوۃ والسلام چھُ اتھ زنانہِ ہٕنٛز نمازِ ہٕنٛدِس بارس منٛز فرمومُت، سُہ چھُ تمام مجتہدن ہُنٛد آسان، تٔتھۍ پٮ۪ٹھ اجتہاد۔ سُہ چھُ بوٚڑ حدیث۔ تہٕ ییٚمِکۍ فتوا چھِ رسالہ عملی منٛز، کٲشِر کِتابہِ منٛز تہِ چھِ۔ سٲرٕے زنانہِ ہٕنٛز نٮ۪ماز الگ، مردٕ سٕنٛز نٮ۪ماز الگ، الگ۔ بہرحال، اگر یہِ چھُ، تیٚلہِ چھِ أسۍ اہلِ بیتن ہٕنٛدۍ ظٲلِم۔ بلکہِ اہلِ بیتن ہٕنٛدۍ خۄدایَس پٮ۪ٹھ، انبیاہن پٮ۪ٹھ، آنٛحضرتس، اہلِ بیتن تہِ چھِ ظٲلِم، خصوٗصاً حضرت فاطمہ زہرا سلام اللہ علیہا۔ حضرت فاطمہ زہرا۔ اگر زنانہِ چھِ نٮ۪ماز پرٕنۍ، تٔمِس چھُ آنٛحضرتن فرمومُت، صلاة المرأة، مسجد المرأة بيتها۔ زنانہِ ہٕنٛز مسجد چھِ تسُنٛد گرٕ۔ اچھا، وۄنۍ چھُ أمِس گرس منٛز ییٚلہِ پرِ، أسۍ مانو اَتہِ چھُنہٕ کٕہٕنۍ یَتھ کُٹھِس منٛز۔ بلکہِ یہِ تہِ آمُت وَننہٕ حدیثن، تَتھ کُٹھِس منٛز گژھِ گرِ پَرُن یُس ژھاے زیادٕ آسہِ۔ اچھا، وۄنۍ چھِ أتھۍ کُٹھِس منٛز یا یَتھ بٔڑِس کُٹھِس منٛز یا اَتھ ژھایہِ کُٹھِس منٛز پَران چھِ۔ أمِس چھا اِجازت دِوان پروردگارِ عالم، ژٕ پَر نٮ۪ماز بَڑِ؟ أمِس ما چھُ بوزَن وول اَتہِ کانٛہہ؟ أمِس چھا اَتٮ۪تھ تہِ نٮ۪ماز پَرٕنۍ، لٲگۍ تہِ پَرٕنۍ۔ أمِس چھُ یِتھَے پٲٹھۍ پردٕ کَرُن، یُتُے یوت گژھٮ۪س آسُن، یُتُے یوت گژھٮ۪س آسُن، یوٚتَتھ تام گژھِ آسُن أمِس پردٕ ییٚتہِ۔ بیٚیہِ نٮ۪ماز پَرٕنۍ لۄتہِ، کیٛازِ یہِ چھِ پنٛنِس مولاہَس کنیٖز۔ خۄدا چھُ أمِس ادب دِوان، ییٚلہِ بے ادب طریٖقَس منٛز مےٚ نِش یِکھ۔ گرِ ییٚلہِ أمِس مسجد چھےٚ، گرِ چھِ أمِس لۄتہِ نٮ۪ماز پَرٕنۍ۔ مےٚ ؤنۍتو، یہِ کُس فقہ درٛاو اَتہِ؟ زنانہ کٔرِو وۄنۍ زنانہ مجلسہِ باضٲبطہٕ۔ کانٛہہ مانہِ یا نہ مانہِ؟ وعظ خوٲنی ہُنٛد مسلہٕ چھُ بدل۔ سُہ چھُ بدل۔ واعظہ أنٛدرٕ کنہِ کُٹھِس منٛز پرِ وعظ، مسٲیِل ونہِ، تتھ چھُ جواز، تتھ چھُنہٕ اشکالٕے کانٛہہ۔ مگر بہٕ چھُس دپان، یِم خانہِ یِم زن زنانہٕ بنان چھِ، یتھ وۄنۍ یِمن نیران چھِ کھڑٕ پٲنۍ چھِ یِوان، ہے، یِم امام حسین ہٕنٛز دعوت چھِ، یہِ چھُ خلاف سٲرسٕے گژھان، یہِ چھُ گۄناہ سورُے گژھان۔ یتھ زنانہِ أنٛدرٕ کنہِ بڑِ نٮ۪ماز پرنس چھِ ممانعت۔ ییٚلہِ بڑِ پرکھ، نٮ۪ماز چھے بٲطِل، اگر اتہِ کانٛہہ تہِ آسہِ۔ سۄے وۄتھِ پتہٕ امام بارس منٛز کُٹھِس منٛز لاگہِ لاوُڈ سپیکر۔ یا لاوُڈ سپیکر اگر لاگہِ نہٕ، مگر أمۍ سٕنٛز آواز گژھِ تیٖژ تھٔز، نیٚبرٕ بوزن، گٔے نا عمل بٲطِل۔ ییٚلہِ نٮ۪ماز ہُتہِ بٲطِل گٔے، بَڑِ پَرنہٕ سۭتۍ، ییٚتہِ گٔے عمل تہِ بٲطِل۔ بٲطِلَس چھا آسان نظر؟ بابِ نظر وٕچھِو تُہۍ فقہَس منٛز، نظر کَتھ چھِ وَنان؟ ہے، یہِ ہسا چھُ نظر أمۍ تھٲومٕژ یہِ فلٲنۍ فلٲنۍ کُنہِ جایہِ۔ بابِ نظر وٕچھِو سا کَتٮ۪تھ چھُ، تَتھ منٛز کَم احکام چھِ۔ یہِ گوٚو اَسہِ سٲنِس یَتھ طبقَس، شیعہ طبقَس وٕنیُک تام۔ بہرحال، وۄنۍ چھُنہٕ کانٛہہ کٲنٛسہِ اَتھِ یِوان۔ دۄہ کھۄتہٕ دۄہ چھُنہٕ یِمَن کانٛہہ فِکرے تَران، اَسہِ کوٚت چھُ نِوان، اَسہِ کوٚت چھِ گژھان، اَسہِ کوٚت چھِ نِوان۔ کانٛہہ معاملہٕ فہم اِنسان چھُنہٕ پٲدٕ گژھان۔ نہ، معاملہٕ وٕچھ کیٛاہ چھُ۔ شُر چھُ پگاہ، زُر چھُ پگاہ، زُرٮ۪ن ہٕنٛز زُر چھِ پگاہ، یِم کتھ تپالہِ لگن؟ اسہِ ووٚن نٔو جنریشن، نٔو جنریشن، نٔو جنریشن۔ یِم آسن نٔو جنریشن، أسۍ، مگر یِمن چھُنہ مذہب پتہ، یِمن چھُنہ پتہ۔ رحمت ٲسِن اہلِ سنت علماہن، یِم گُزرے ییٚتہِ، تِمو کِتھ پٲٹھۍ چھُ پنُن فقہ اوٚنمُت اہلِ سنت والجماعتن، تتھ پٮ۪ٹھ چھُ تِمن عمل، سُے اصل۔ رحمت ٲسِن شیعہ علماہن پرٛانٮ۪ن، یِمو زن ییٚتہِ اوٚنمُت چھُ سورُے مستحب، واجبات، مستحبات اوٚنمُت چھُکھ، تہٕ اوس پکان نسلن بعد نسل۔ یہِ چھُ تِمو دیُتمُت ییٚتہِ۔ وُنہِ اگر اثر چھُ شیعن منٛز یا سُنیَن منٛز، یہِ چھُ تِمنٕے علماہن ہٕنٛز تعلیٖم یِمن پکان چھُ، اتھ چھِ یِمے رٲچھ کرٕنۍ۔ قرآن تہٕ سُنت گوٚو یِہوٚے مانُن، مُسلمان بنُن گوٚو یِہوٚے۔ تۄہہِ شیٚن چھُ یِتھے پٲٹھۍ پکُن، یِتھ پٲٹھۍ سون فقہ چھُ ونان اہلِ بیتِ اطہار علیہم الصلوۃ والسلام ہٕنٛدِس فرمانس۔ یہِ تِمو فرمان دیُت۔ أتھۍ پٮ۪ٹھ ووٚنُم، اگر أسۍ فِکر کرو، زیادٕ کتھٕ کرو کم تہٕ بہتر چھُ۔ یعنی أسۍ چھِ گژھان ہلاکتس کُن۔ یُس نہٕ دوا دوا وٕچھو، حٮ۪س کٔرۍزیو۔ یہِ دوا دوا نا، یہِ چھُنہٕ روزان۔ دوا دوا چھُنہٕ روزان۔ آغاے مرحوٗمس پتہٕ اعلی اللہ مقامہ، ییٚتہِ چھا وٕچھمُت معوذٕ کٲنٛسہِ بوٗزمُت پتہٕ؟ ؤنِو باخۄدا، باخۄدا ؤنِو۔ تَوَے چھِ نۄم عام، وۄنۍ ما روٗد یِمن بُتھِ، ما روٗد یِمن کانٛہہ تہِ یَس پرٛژھان، گژھان، وۄتھان، بیٚہان۔ تَتھ دوٚپُکھ، تَتہِ کٔرۍ، اگر کانٛہہ چھُ طٲلب علم اَتہِ اَتھ گَرَس منٛز، أمِس سۭتۍ کٔرِو بایکاٹ، عملاً، عملاً بایکاٹ۔ اور مہٕ گٔژھِو۔ یہِ چھُنہ ظُلُم؟ خۄدایَس ظُلُم، پیغمبرن ظُلُم، آنحضرتس، اہلِ بیتن، امام حسینس ظُلُم۔ اگر ماسٹر آسہِ کانٛہہ غٲر مُسلِم، بچن سوزان، فیٖس دِوان، وۄتھ سا ژیر گٔے، ماسٹر چھِ یہِ پرٛاران۔ اگر بہٕ نابکار کُنہِ جایہِ وَنَس، نہ، اور گٔژھۍ زیو نہٕ۔ نہ، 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 یہِ نٮ۪ماز چھَنہٕ اَسہِ وٲجِب۔ یہِ گوٚو تہٕ گوٚو، یہِ کیٛاہ، یہِ کۄس مِشیٖنری چھےٚ پکان؟ حالانکہ مےٚ نسا گژھِ نہٕ کِہیٖنۍ تہِ۔ دوٚپُکھ، مےٚ ما گژھِ کِہیٖنۍ؟ سارے سوزن نہٕ مےٚ، مےٚ چھُ کِہیٖنۍ گژھان۔ تُہۍ چھِو یوٚتَتھ یِوان، تُہۍ مومِنیٖن یِمَن توفیٖق آسان چھُ یِوان، تُہۍ تہِ بِہِتو گَرِ۔ السلام زِ والاکرام، بہٕ تہِ گَرِ، مےٚ نہ چھُنہٕ تُہٕنٛز تہِ ضروٗرت۔ وۄنۍ چھُو تُہۍ یور یِوان تہٕ بہٕ چھُس زانان یہِ تقریٖباً فرضٕے تۄہہِ تہِ ادا کَرُن تۄہہِ برونٛٹھ کَنہِ۔ سوال چھُ، یہِ چھُ وٕچھُن اَسہِ، اَسہِ کوٚت چھُ نِوان، اَسہِ کوٚت چھُ پَکناوان، اَسہِ کِتھ پٲٹھۍ چھُ۔ مےٚ ووٚن تۄہہِ، کربلہٕچ زٔمیٖن یُس زَن چھِ کایناتَس منٛز، کایناتَس منٛز یہِ چھِ اَکٕے زٔمیٖن۔ کایناتس منٛز اَکٕے زٔمیٖن۔ حضرت امام حسین علیہ الصلوۃ والسلام، حضرت امام حسین ییٚلہِ ییٚمہِ ساتہٕ نیران چھِ مکہٕ پٮ۪ٹھٕ عراق کُن، فرماوان چھِ، بہٕ چھُس نیران تتھ پننہِ زٔمیٖنہِ کُن، تتھ پننِس قبر وارس کُن، یۄس زٔمیٖن، یُس قبر وار مےٚ بنوو، خداے تعالیٰ ہن بنوو تَمے دۄہن، ییٚمہِ دۄہن زٔمیٖن تہٕ کعبہٕ بنوو۔ مےٚ تھٲوٕن زٔمیٖنہِ کربلا۔ مےٚ تھٲوٕن زٔمیٖنہِ کربلا۔ مےٚ تھٲوٕن زٔمیٖنہِ کربلا۔ حدیث اہلِ بیت چھُ صحیح۔ حدیث اہلِ سنت چھُ صحیح۔ دۄشوے حدیث۔ حضرت شاہ ولی اللہ محدث دہلوی چھِ پننہِ کتابہِ، یۄس مشہوٗر چھِ دُنیاہَس منٛز، تَمہِ کِس ترٛیٚیِمِس حصس منٛز، ترٛیٚیِمِس جلدس منٛز چھُ امیر المومنین علیہ الصلوۃ والسلام سُنٛد بیان کران۔ ازالۃ الخفا مشہوٗر، مشہوٗر حدیث ہٕنٛز کِتاب، ازالۃ شاہ صٲب لیکھان چھِ، ییٚمہِ ساتہٕ حضرت امیر علیہ الصلوۃ والسلام چھِ جنگِ صفینس کُن گژھان، تِم چھِ واتان زٔمیٖنہِ کربلاہس منٛز۔ اَتہِ چھِ تِم، تِمن چھِ پتہ، علم غیب چھُ رسول اللہ ہن دیُتمُت یِمن، خداے تعالیٰ ہن دیُتمُت، تِمن چھِ پتہ آیندٕ کیٛاہ گژھِ۔ فرمووُن، ییٚتہِ گژھِ اکھ جماعتھا شہیٖد، آسمان ترٛایہِ خوٗن تِہنٛدِ باپتھ۔ یہِ گٔے سُنی رِوایت۔ شیعن ہٕنٛز رِوایت، تِمن چھُنہٕ کانٛہہ اندازے، أسۍ ہٮ۪کو شُمار کٔرِتھ یِمن، تِم کۭژاہ حدیث رِوایت چھِ آمٕژ۔ اکھ رِوایت چھِ ییٚلہِ قیامت گژھِ، پروردگار عالم چھُ إن الله على كل شيء قدير۔ سُہ کرِ امر ملکن، تُہۍ کٔرِو مقراض تتھ ہاتس، یُس امام حسینن مٔلۍ ہیوٚت۔ تِم چھِ 12 میٖل نِوان ژورِ دۄہہِ، 12 میٖل نہ، یُس زن مٔلۍ ہیوٚتُن تِمن زمیٖندارن، پتہٕ کوٚرُن وقف۔ تہٕ یہِ کربلہٕچ زٔمیٖن یۄس چھِ، اَتھ کٔرِو مقراض تُہۍ۔ یہِ تُلیوٗن تھوٚد، یہِ واتنٲیوٗن سیٚدِ سیوٚد، تھٲیوٗن بہشت کِس أکِس باغس منٛز۔ یِم اَتہِ دفن چھِ، اولہٕ پٮ۪ٹھ ٲخرس تام، قیامتس تام، قیامتس تام دفن۔ تِم کِتھ پٲٹھۍ گژھن پتہٕ بیدار؟ تِمن یُس جنتُک ہوا یِمن یِیہِ قبرن، یہِ کَرِ، یِم وۄتھن نِندرِ پتہٕ اَمے ہوا سۭتۍ، یِہوٚے آسہِ محشر۔ یِم وٕچھنٕے نہٕ پتہٕ نارِ جہنم، زٔمیٖنہِ کربلا۔ مگر چٲنۍ کٔشیٖر، چٲنۍ کٔشیٖر، ژےٚ کوٚت چھُے گژھُن؟ ژےٚ کوٚت چھُے گژھُن؟ ژٕ بناوکھا کٔشیٖر کربلاہس؟ اَتھ کیٛاہ چھُ پتہٕ کنہِ؟ یہِ گژھِ نا وٕچھُن، اَتھ چھُ کیٛاہ پتہٕ؟ یہِ چھُنا کربلاہس والُن بۄن، کربلا ژھٕنُن بۄن وٲلِتھ۔ أسۍ ہسا بناوو کُنہِ جایہِ کربلا تہٕ گژھو۔ کربلا، کربلا اکھ۔ یہِ کوٚرُم عرض، کاش پرنہٕ یی ہے حدیث اُمہِ ایمن۔ اَمہِ زٔمیٖن ہُنٛد جناب رسالت مآب کِتھ پٲٹھۍ چھُ تعریٖف کٔرمٕژ۔ یِہوٚے چھُ سنت رسول، أتھۍ پٮ۪ٹھ چھُ اَسہِ عمل کرُن۔ قرآن تہٕ سنت، یِم چھِ اہلِ بیت، 9 دۄہ چھِ یِہِنٛدِ ماتمٕکۍ، یِمن دۄہن منٛز تہِ چھُ یی یِوان علماءن ہٕنٛدِ طرفہٕ فرماونہٕ، خدایس تہٕ رسولس کٔرِو اطاعت، قرآنس تہٕ سنتس کٔرِو اطاعت، ائمہ دین مجتہدینن کٔرِو تُہۍ اطاعت، تہٕ کامیاب گٔژھِو۔ یِہوٚے چھُ پیغام کربلہُک۔ پتہٕ گوٚو زیارت۔ زیارتُک مسئلہٕ یُس زن چھُ بُنیٲدی طور ژھۄٹٮ۪ن لفظن منٛز کرٕ بہٕ ادا۔ پتہٕ گوٚو ربطِ مصیبت۔ أتھی ترٛاو مَسجد۔ زیارت چھُ سنت رسول صلی اللہ علیہ وسلم۔ سنت رسول، أسۍ چھِ ونان زیارت ہسا گٔے کٲنٛسہِ بُزرگس، امامس، پیغمبرس زیارت کرٕنۍ، یِژٕے یٲژ چھنہٕ زیارت۔ زیارت چھِ یِوان کرنہٕ خداے تعالیٰ ہس۔ ییٚمہِ ساتہٕ بندٕ وۄتھان چھُ نماز پرنہِ، یہِ چھُ زیارت کران پروردگار عالمس، ملاقات کران پروردگار عالمس۔ پتہٕ گوٚو انبیاء علیہم الصلوۃ والسلام۔ سنت مؤکد چھُ، ییٚتٮ۪تھ کانٛہہ پیغمبر دفن آسہِ، تتہِ گژھِ زیارتس گژھُن، سلام گژھُن۔ یہِ چھُ سنت رسول۔ انبیاء پتہٕ سرکار انبیاء صلی اللہ علیہ وآلہ وسلم، یِہُنٛد سنت چھُ پتہٕ زیارت پانہٕ۔ تتھ زیارتس تہِ چھِ واریاہ قٕسم۔ اکھ زیارت چھےٚ تِمو تھٲومٕژ پننِس سنتس منٛز تہِ، پانہٕ تہِ ٲسۍ ورتاوان۔ تِم ٲسۍ مومن مقبرس گژھان پانہٕ بقیعس منٛز زیارتس۔ سۄ زیارت چھِ ثٲبت تمام اہلِ اسلامن ہٕنٛدٮ۪ن حدیثن تہٕ فقہن منٛز۔ بنیو یہِ سنت رسول۔ أسۍ ما ہٮ۪کو سنت پانہٕ بنٲوِتھ؟ سُہ گوٚو بدعت، سُہ گوٚو شرک۔ أسۍ اگر زیارتس ونان چھِ، یہِ چھُ سنت، یہِ چھُ سنت رسول صلی اللہ علیہ وآلہ وسلم۔ بیٚیہِ مومنن زیارت کرٕنۍ، زندٕ مومنن تہِ زیارت کرٕنۍ، اتھ منٛز تہِ چھِ یِوان ثواب۔ زیارت گوٚو سمکھُن، وٕچھُن، وٕچھُن، کتھ پٲٹھۍ کرُن، یِم نہٕ زندٕ آسن۔ تِمن پتہٕ عام یِم زن مومنین چھِ، مسلمین چھِ مقبرن منٛز، آنحضرت سٕنٛدِس سنت کِس بناہس پٮ۪ٹھ چھِ سنت تِمن زیارت کرٕنۍ۔ توے چھِ سُنی کتابن منٛز تہِ آمژٕ کتابہٕ لیکھنہٕ زیارتس پٮ۪ٹھ۔ شیعن ہٕنٛزن مذہبن منٛز تہِ، شیعہ مذہبس منٛز تہِ چھِ زیارتس پٮ۪ٹھ واریاہ مواد آمٕتۍ لیکھنہٕ۔ تَتھ منٛز چھُ بوٚڑ کامل الزیارہ مشہوٗر زیادٕ چھِ سۄ مفصل۔ یعنی دۄشوے شیعہ سُنی زیارت اہلِ قبور۔ یہِ چھُ سنت۔ بلکہِ یِم لفظ جناب رسالت مآب ٲسۍ پانہٕ فرماوان، ییٚلہِ تِمن مومنن ٲسۍ مقبرن منٛز گٔژھِتھ تِمن سلام کران، یِمے لفظ چھُ شیعہ تہِ ونان تمہِ ساتہٕ تہٕ سُنی تہِ ونان۔ السلام علیکم، کیٛاہ چھُ؟ یا اہل القبور، سلام تۄہہِ پٮ۪ٹھ، اے تِمو یِم بسان چھِو قبرن منٛز۔ وۄنۍ چھُ اَتہِ سوال اکھ پٲدٕ گژھان، یِم چھا زِندٕ کِنہٕ یِم چھِ موٗدمٕتۍ؟ موٗدمٕتٮ۪ن چھا یِوان زیارت کرنہٕ؟ بیٚیہِ علیکم، تُہۍ۔ یِتھ پٲٹھۍ أسۍ وَنان، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ بالکل چھِ اَتھ شباہت۔ ہُہ چھُ کُم، ییٚتہِ چھُ کَ۔ گوٚو، یہِ چھُ ثٲبِت۔ بس، گوٚو ثٲبِت۔ مگر یہِ چھُ آمُت وننہٕ بعضے حدیثن منٛز، ٲخر زمانس منٛز ہسا یِن پنٕنۍ آبا اجداد، یِم زن مقبرن منٛز آسن، تِم یِن مٔشراونہٕ۔ وۄنۍ گژھِ نا دُنیا، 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 دُنیا سورُے۔ تہٕ پتہٕ چھِنہٕ تِم یاد کران، پتہٕ زیارت کران، فاتحہ پران پننٮ۪ن امواتن مومنیٖنن۔ مومنیٖنن۔ اَسہِ چھِ وٕچھمٕتۍ بُزرگ، ییٚمہِ ساتہٕ کُنہِ گامہٕ منٛز ٲسۍ پَکان، تَتہِ اوس آسان، پَکان تہِ ٲسۍ۔ تہٕ تَمہِ ساتہٕ ٲسۍ دَپان، "پٔرِو فاتحہ، ییٚتٮ۪تھ چھُ مقبرِ مومنیٖن۔" آز چھا کانٛہہ؟ چھا کُنہِ جایہِ کانٛہہ؟ وۄنۍ کۄس تربیت دِمو أسۍ نٔیِس نسلس؟ یِم چھِنہ ژھٮ۪نان مٲلِس نِش، بٕڈِبَبَس نِش، بَڑٕ بٕڈِبَبَس نِش۔ یہِ کَتھ عالمَس منٛز روزِ پَتہٕ؟ یہِ کَتھ فضاہَس منٛز بَسہِ پَتہٕ؟ أمِس گژھِ تعلق روزُن امواتن سۭتۍ تہِ، یِتھ پٲٹھۍ رسول خداے فرموو، یِمن کر زیارت، بیٚیہِ کرو خطاب، تتہِ کر دعا پروردگار عالمس، خدایا میانٮ۪ن گۄناہن کر مغفرت، نوٚم کرو غریق بحرِ رحمت۔ یہِ چھُ تعلق روزان برابر، زِندن تہٕ مٔیتن روزان تعلق، اسلامُک تواتر روزان عملہِ منٛز۔ تِم ٲسۍ مومنیٖن، تِم ٲسۍ مُخلصیٖن، با نماز، با روزٕ، با حج۔ تِم ٲسۍ حلال وٕچھان، حرام وٕچھان۔ ییٚلہِ أسۍ تور گژھو، تِمن کرو أسۍ زیارت، اَسہِ پیٚیہِ یاد یِہٕنٛز سیٖرت، أسۍ تہِ بنو اَمے سیٖرتٕکۍ۔ نتہٕ اگر وٕنکہِ کِس زمانس منٛز چھُنہ کانٛہہ لۄکُٹ چھا دپان، بہٕ ہسا گژھٕ یتھ مقبرس پرٕ بہٕ زیارت۔ چھا عام طور چھُس نا بہٕ ونان۔ یا کُنہِ جایہِ آسہِ پکان، اور ہیٚکہِ نہٕ وٲتِتھ مقبرس منٛز، اَتہِ پرِ نیٚبرٕ۔ ییٚتہِ ٲسۍ یِم بُزرگان یِم زَن آسان چھِ سرکارِ آیت اللہ سُنٛد، اَتہِ ٲسۍ یِم بُزرگان یِم زَن ٲسۍ نیران اَپٲرۍ، تِم ٲسۍ سٲری ٹھہران اَتہِ پَران فاتحہ۔ آز وٕچھ نہٕ اَسہِ۔ گاڑِ چھِ، ہوا چھُ، یہِ چھُنہٕ تران فِکرِ اِنسانَس گژھُن۔ تربیت چھِ اَسہِ رَٹٕنۍ سۄے یۄس رسوٗلِ خۄدایَن دِژ۔ باقٕے تربیت چھَنہٕ اَسہِ ضروٗرت۔ تِم چھَنہٕ اَسہِ ضروٗرت۔ گوٚو، یہِ گوٚو ثٲبِت وۄنۍ، زیارت چھِ سُنت رسوٗلِ خدا صلی اللہ علیہ وسلم۔ خدایس یِوان زیارت کرنہٕ، ملکن تہِ یِوان زیارت کرنہٕ، انبیاءن تہِ یِوان زیارت کرنہٕ، آنحضرتس تہِ یِوان زیارت کرنہٕ، مومنیٖنن ہٕنٛدٮ۪ن مقبرن تہِ یِوان زیارت کرنہٕ، یہِ چھُ سورُے سُنت رسوٗل۔ بیٛاکھ زیارت چھِ مخصوٗص حضرت رسوٗلِ خدایس، أکِس جایہِ، أکِس برٛانٛدس پٮ۪ٹھ زیارت۔ زٕ ترٛےٚ چکر ونہٕ مُصیبت بتاو، یتھ چھُنہٕ فٲیدے دوستو، فٲیدے نہٕ نیران۔ فٲیدے نہٕ نیران۔ کیٛاہ کَرو بھائی؟ تُہۍ دٔپِو، یہِ کیٛاہ چھُ وَنان، کَتھ برٛانٛدَس؟ ییٚلہِ آیہِ تطہیٖر گٔیہِ نٲزِل، انما یرید اللہ ییٚلہِ نٲزِل گٔیہِ، شیعہ سُنی چھِ لیکھان۔ اَمہِ پتہٕ ٲس سیٖرتِ مُبارکہ آنحضرت سٕنٛز۔ نمازِ شب ٲسۍ تِم پران گرِ۔ تِم ٲسۍ نہٕ مسجدِ منٛز نمازِ شب پران کینٛہہ۔ کہِ سنت چھُ عام طور حضرت ٲسۍ گرے پران۔ نمازِ شب پتہٕ ٲسۍ تِم نیران پتہٕ نمازِ مسجدِ منٛز۔ مگر سیٚدِ سیوٚد وارٕ وارٕ کٔرۍزیو غور۔ سیٚدِ سیوٚد ٲسۍ نہٕ یِم گژھان مسجدِ کینٛہہ۔ مےٚ کیٛازِ کوٚر ژھۄپہٕ؟ ژھۄپہٕ کٔرٕم اکھ طوفانہ آو اَسہِ ییٚتہِ ذہنَن منٛز۔ تَتھ پٮ۪ٹھ ہیٚکہِ نہٕ وٕنکیٚس گُفتگوٗ کٔرِتھ۔ مگر یہِ ہٮ۪کو ؤنِتھ، جناب رسالت مآبس شوٗبیا گۄڈٕ خۄداے سٕنٛدِس گرس منٛز اَژُن کِنہٕ حضرت زہرا سٕنٛدِس گرس منٛز؟ بلال چھُ پران بانگ۔ فرموہس اَکہِ دۄہن نہٕ، 40 دۄہن۔ 40 دۄہن چھُ عام رٮ۪واج، سۄ چھِ اَسہِ تہِ قبوٗل۔ باقٕے سُنی چھِ دَپان، تِہُنٛد وفات چھُ پَتہٕ شیٚیہِ دۄہہِ، سُہ ہسا شٮ۪ن رٮ۪تَن تامَتھ روٗز آنحضرت۔ حالانکہ چھُنہٕ دِرایت چھَنہٕ مانٲنی۔ تہٕ بہرحال، 40 دۄہَن چھُ اَکھ چِلہٕ بَنان، اربعین اَکھ بَنان۔ 40 دۄہَن ہسا کٔر زیارت حضرتن حضرت زہرا سٕنٛدِس گرس۔ گۄڈٕ کیٛازِ گٔے یہِ مسجد؟ اَتہِ پٔرۍ زِ نٮ۪ماز، پتہٕ ٲسۍ زِ یور۔ چھا سوال؟ تَوَے ووٚن مےٚ، بہٕ پھوٚٹُس أکِس دٔریاوَس منٛز۔ بہٕ کیٛاہ تبصرٕ کَرٕ؟ چھُ واویلا، واویلا چھُ۔ أسۍ وَنو، معاذ اللہ، معاذ اللہ، نقل کفر کفر نباشد۔ آنحضرتن کوٚر غلط۔ اَسہِ دوٚپُن، گۄڈٕ ٲسۍزیو مسجد اَژان، پتہٕ ٲسۍزیو یور یور گژھان۔ مگر پانہٕ چھِ پانہٕ سرکارِ دو عالم نبی، یِمن امامت چھےٚ کرٕنۍ اَتہِ مسجدِ منٛز، یِم چھِ مسجد ترٛاوان، حضرت زہرا سُنٛد گرٕ گژھان۔ یہِ چھا غلطی؟ یہِ چھا غلطی؟ یُس وَنہِ بیٚین طریٖقن منٛز، بیٚین طریٖقن منٛز۔ ژٕ ما سا گژھ امام بارس منٛز؟ ژٕ کیٛازِ ژَکھ امام بارس منٛز؟ کتہِ مٔشیٖد ٲس یَتھ منٛز کیٛازِ ژَکھ؟ حالانکہ فقہ چھُنہٕ پتہٕے، فقہ چھُنہٕ پتہٕے۔ سُہ چھُ گٹہٕ گٹہٕ کارُن۔ آیا اَمہِ ساتہٕ چھا امام بارٕ اہم کِنہٕ اَمہِ ساتہٕ چھِ مسجد اہم؟ یہِ چھُ وٕچھُن۔ بہٕ وَنہٕ اَتھ مُجتہِدن یہِ فرمومُت چھُ، تہِ وَنہٕ مےٚ چھُنہٕ یہِ بحث کَرُن۔ مگر جناب رسالت مآبس کیٛاہ چھُ کَرُن؟ گۄڈٕ اَژُن مسجدِ، اَسہِ فرمووُن گۄڈٕ گٔژھۍزیو مسجدِ، پَتہٕ گٔژھۍزیو گَرٕ۔ مگر پانہٕ کیٛاہ چھُ اَتھ عکس کَران؟ پانہٕ چھُ اَتھ عکس کَران، اَمہِ مۄکھٕ یہِ ہایہِ یۄس مسجد چھےٚ، اَتھ چھُ تعلق تبلیغس منٛز میانٮ۪ن اہلِ بیتن سۭتۍ۔ توحیدس یِم زن علم بردار چھِ مےٚ پتہٕ، تِم چھِ میٲنۍ اہلِ بیت۔ اَتے کیٛاہ فرمووُن؟ گویا عملہِ سۭتۍ فرمووُن، چراغِ مسجد و محراب منبر، علی و فاطمہ شبیر شبر۔ یہِ پرا بیٚیہِ؟ یُس زن عارف پران چھُ۔ یعنی ییٚمہِ مسجد ہُنٛد چراغ یُس زن چھُ، سُہ چھُ ییٚتہِ دزان۔ اگر ییٚتہِ ژھٮ۪ژٕ گژھِ، مسجد گژھِ ژھٮ۪ژٕ پانے۔ یُس یوکُن گژھِ، سُے گژھِ خدایس کُن۔ یُس یوکُن گژھِ، سُے گژھِ مسجدِ کُن۔ خانہ حضرت فاطمہ زہرا سلام اللہ۔ چراغ مسجد و محراب منبر، علی و فاطمہ، فاطمہ، شبیر، شبیر۔ یِمے چھِ رونق مسجد۔ یِم آیہِ مسجد منٛز کڑنہٕ، پتہٕ چھَنہٕ سۄ مسجد۔ پتہٕ چھَنہٕ سۄ روزان مسجد۔ گوٚو جناب رسالت مآبن ہوو اَسہِ دُنیاہَس منٛز اکھ گرٕ چھُ، یُس زن زیارت گاہ چھُ بنان پانہٕ پیغمبر سُنٛد۔ نمازِ تامل دِوان، مگر گۄڈٕ زانان اہم تِمن یِم مسجدِ ہٕنٛدِس مقصدس دِن جان پنُن۔ 40 دۄہن چھُنہ چِلہٕ یِوان، گوٚو اکھ چِلہٕ کوٚر، یِتھ پٲٹھۍ حضرت موسیٰ علیہ السلامن کوٚر اکھ چِلہٕ، یِتھے پٲٹھۍ کوٚر جناب رسالت مآبن تہِ زیارتُک اکھ چِلہٕ۔ أتھۍ چھِ وَنان اربعین۔ یہِ اربعین یُس أسۍ آز مناوان چھِ، یہِ چھُ گۄڈٕنِچ جناب رسالت مآبو زیارتس منٛز حضرت زہرا سٕنٛدِس گرس پٮ۪ٹھ بنوومُت۔ 40 دۄہن چِلہٕ اربعین، یعنی مدینُک اربعین، مدینُک اربعین، زیارت گاہ رسول خدا۔ آز چھُ کربلُک اربعین، عزاداران حسین، کربلُک اربعین، کربلُک اربعین۔ حسین، عزادارو، یہِ گوٚو کربلُک اربعین، اربعین۔ اتھ منٛز چھُ دۄشوے سُنت اہلِ بیتن ہٕنٛدِ زیارتٕکۍ جمع گژھان، سُنتِ صحابہ تہِ، سُنتِ اہلِ بیت تہِ۔ کیٛازِ سُنت چھُنہ ہُتہِ رسوٗلِ خدایہِ سُنٛد۔ حضرت جابر ابن عبداللہ انصاری ووت امے دۄہن، صحابی رسول، کربلا امام حسین زیارتس، امام حسین زیارتس۔ تِم ٲسۍ نابینا گٔمٕتۍ تِمن زمانن منٛز، بُڈیمٕتۍ ٲسۍ۔ وۄنۍ وٕچھِو أمِس صحابیَس کوتاہ تکلیف پیوٚو۔ حجاز پٮ۪ٹھ آو عراق۔ تھپھ اوسُس بیٛاکھ کرناوان، باقٕے ٲسِس پکناوان۔ تَتٮ۪تھ ووت فراتس پٮ۪ٹھ ووت، تَتہِ کوٚرُن غسل، یِتھ پٲٹھۍ آداب چھِ زیارت۔ بیٚیہِ ووٚنُن احرام، زَن کفن، تُجُن لوٗر، ہُمِس دوٚپُن مےٚ ہاو پکان۔ پرٛٮ۪تھ قدمس اوس ونان سبحان اللہ والحمد للہ۔ تِکیٛازِ یُس ہسا کربلا تَتہِ گژھِ پکان پکان امام حسینہِ قبرِ کُن، تَس چھُ اَکہِ حجُک تہٕ اَکہِ عمرُک ثواب۔ توے اوس یہِ اکھ اکھ قدم ژھوٚٹ ژھوٚٹ قدم تُلان۔ کوتاہ چھُ تتیُک مشی، تتیُک پکُن کوتاہ مقام چھُ تھاوان کربلا۔ صحابی ونان چھِ، ییٚتٮ۪تھ چھُ یہِ پکُن، ییٚتٮ۪تھ۔ بیٚیہِ نابینا۔ دوٚپنس، بیٚنہِ سا مولا سٕنٛزِ قبرِ پٮ۪ٹھ۔ بیٚنہِ مولا سٕنٛزِ قبرِ پٮ۪ٹھ۔ یِمو تُل تہٕ نیوٗکھ مولا سٕنٛزِ قبرِ پٮ۪ٹھ۔ دوٚپنکھ، مےٚ تھٲیِو اَتھٕ قبرِ پٮ۪ٹھ۔ اَتھٕ تھوٚوہَس قبرِ پٮ۪ٹھ۔ ترٛیٚیہِ لَٹہِ ووٚنُن، یا حسین، یا حسین، یا حسین، کوٚرُن۔ عزادارانِ حسین، عزادارانِ حسین، ترٛیٚیہِ لَٹہِ یا حسین، یا حسین، یا حسین۔ پتہٕ کوٚرُن غش۔ یہِ اوس نا یاد رسول اللہ؟ یہِ اوس نا یاد ییٚمہِ ساتہٕ کھۄنہِ اوس آسان حسین پننِس جدس؟ ہاں، اوس نا وٕچھان ییٚمہِ ساتہٕ جد اوسُس شانن پٮ۪ٹھ پکناوان؟ یہِ وقت پیوٚو یاد، واویلا۔ صلوات ٲسِن أمِس صحابیَس، رحمت ٲسِن أمِس صحابیَس، مقام ٲسِنس تھوٚد أمِس صحابیَس، ییٚمۍ زن پننِس پیغمبرس کٔرٕن وفادٲری برابر۔ امر اوسُس، امر اوسُس، چٲنِس وقتس منٛز گژھِ حسین میون مار کربلاہس منٛز، مگر میٲنۍ چھے وصیت، تور گٔژھِکھ زیارتس۔ کِتھ پٲٹھۍ خدا کٔرِن أمِس نبیَس سۭتۍ ملحق، چھُ تہِ ملحق نبیَس سۭتۍ صلی اللہ علیہ وسلم۔ یہِ گوٚو زیارت امام حسینس منٛز سنت صحابہ، یہِ تہِ گوٚو جمع۔ یپٲرۍ آے اہلِ بیت۔ گوٚو اہلِ بیتن ہٕنٛز زیارت بنے سنت اہلِ بیت۔ آز اربعینُک دۄہ۔ اہلِ بیت یِم شامس منٛز ٲسۍ، یِم جیلس منٛز ٲسۍ، یِمو یزید سُنٛد دربار وُچھ، یِمو بٲنٛدۍ وانہٕ وُچھ، یِمو زنجیٖر وُچھِ، یِمو ہتکِ حرمت وُچھ، یِمو طوفان وُچھ اتھ سفرس منٛز، یِمو طوفان وُچھ مصیبتن ہٕنٛدۍ اتھ سفرس منٛز۔ بہٕ چھُس دپان، یِہُنٛد طاقت کوتاہ اوس روحٲنی، یِمو کوتاہ کوٚرمُت چھُ برداشت۔ یہِ برداشت چھُ انسٲنی فطرت نٮ۪بر گژھان۔ یِمو برداشت کرُن، ییٖتِس کالس یِمن طوفانن منٛز روزُن، وۄنۍ وٲتۍ کربلا۔ اَمے دۄہُن، یِتھ پٲٹھۍ مشہوٗر چھُ، گۄڈٕنِکے ؤری آے وۄنۍ تور۔ وٲتۍ ییٚمہِ ساتہٕ تور، یِم لُکھ ٲسۍ آمٕتۍ، ییٚمہِ ساتہٕ تِمو بوٗز جابر بن عبداللہ چھُ یور آمُت، یِم آیہِ سٲری سٔمِتھ۔ یِمو گٔے دٲیرٕ، یِم ٲسۍ کران حسین، حسین، سیوٚد کربلا۔ شام کہِ طرفہٕ وُچھ یِمو گرد وۄتھان۔ تہٕ یِمو کھیوٚو رامٕے ہیوٗ، پتھ نا پتھ ژٔلۍ۔ خبر چھا یزیدن ما آسہِ کانٛہہ سوٗزمُت اَسہِ رٹنہٕ باپتھ یور۔ گوٚو، اتھ گٔے کٔمی۔ وارٕ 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 ییٚلہِ یہِ ننیو، نہ، مےٚ ووٚن، یہِ پکان چھُ، یہِ ہسا یہِ چھِ گرد، یہِ چھُ اکھ قٲفلہٕ اکھ۔ اور یہِ چھُنہٕ سرکٲرۍ قٲفلہٕ کانٛہہ کینٛہہ۔ وارٕ وارٕ ییٚمہِ ساتہٕ نزدیٖک گوٚو، یِمن توٚگ بوزُن، یہِ چھُ قافلۂ حضرت حسین۔ تَتھ چھُ بُتھِ بُتھِ امام زین العابدین بُتھِ۔ تھوٚکمُت امام، بٮ۪مار امام، روٗسمُت امام۔ کیٛاہ کیٛاہ وُچھ امام زین العابدین؟ عزادارانِ حسین، کیٛاہ کیٛاہ وُچھ؟ کیٛاہ کیٛاہ وُچھ؟ کیٛاہ کیٛاہ وُچھ؟ کیٛاہ کیٛاہ وُچھمو بیٖبو؟ کیٛاہ کیٛاہ وُچھ امام حسینیو ہمشیرو، تِمو کوریو، ازواجو، اتھ سفرس منٛز کیٛاہ سٲری تھٔکۍمٕتۍ، لوٗسمٕتۍ، مگر جذبۂ زیارتِ حسین، یہِ چھُ جذبہٕ ییٚتٮ۪تھ یہِ۔ پرٛٮ۪تھ کانٛہہ بیٖب ؤژھ، دَپان، یِم واجکھ نہٕ یِمو نا لوٗکو محملہِ پٮ۪ٹھ بۄن۔ پرٛٮ۪تھ کانٛہہ بیٖب ٲس قتل گاہَس منٛز ییٚلہِ واژٕ، یِم آسہٕ ووٗنٛٹو پٮ۪ٹھٕ پَنُن پان دِوان پانَے دٲرِتھ۔ کیٛازِ؟ شوق اوسُکھ، أسۍ گژھو قبرن زیارتس پننٮ۪ن عزیزن۔ تناظر چھُ ونان، پرٛٮ۪تھ بیٖبا آسہِ ہے امہِ ساتہٕ یِمن زنانن، یِم اتہِ آسہٕ بنی اسدن ہٕنٛز ماتم کران، یِم دفنس تہِ آسہٕ ہُتہِ شٲہِد برابر نگران، تِمن آسہِ پرٛژھمُت یِمو بیٖبو، وَن میون لال کَتہِ چھُ دفن؟ میون گوٚبُر کَتہِ چھُ دفن؟ میٲنۍ، یعنی میٲنۍ رشتہٕ دار کَتٮ۪تھ چھِ دفن؟ مثال کرو أسۍ پیش۔ حضرت اُمِ فروہن آسہِ دوٚپمُت، مےٚ ہاو تہٕ جناب قاسم میون تہٕ عبداللہ کَتٮ۪تھ چھُ دفن؟ تِم ٲسِکھ دفن۔ ییٚتٮ۪تھ چھُ دفن۔ جناب اُمِ لیلیٰ آسہِ ہے وَنان، مےٚ ؤنۍتو میون فرزند أچھن ہُنٛد گاش علی اکبر کتٮ۪تھ چھُ دفن؟ تِم آسان پانہٕ۔ حضرت عباس سٕنٛز زوجہ مکرمہ یۄس اتہِ ٲس، سۄ آسہِ ہے ونان، مےٚ ؤنۍتو میون مٲلِک، میون شوہر ابو الفضل العباس کتٮ۪تھ چھُ پیومُت، کتٮ۪تھ چھُ دفن؟ یِم آسکھ ہاوان، تِکیٛازِ تِم ما آسہٕ روزِ عاشورہ اتہِ، دفنُک دۄہ ما آسہٕ بیٖبہٕ اتہِ، تِم آسہٕ پھیران۔ پتہٕ چھَنہٕ یِمن رٮ۪وایتن ہٕنٛز تفصیٖل چھَنہٕ امام زین العابدین علیہ الصلوۃ والسلام سٕنٛز کیٛاہ روٗد اتہِ ورتاو، مگر سُہ چھُ عالم، سُہ چھُ امام امت، تہٕ یِتھ پٲٹھۍ ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ تہِ۔ مگر تِمن چھَنہٕ ضروٗرت وننٕچ، تِم ٲسۍ تَمہِ ساتہٕ تہِ بعلمِ، یعنی باعجازِ امامت آمٕتۍ دفنہٕ وِزِ، تِمن چھُ سارنٕے ہُنٛد پتہ۔ مگر یہِ چھُنہٕ آمُت، مےٚ چھُنہٕ وُنیُک تام توٚرمُت فِکرِ، نہ کٲنٛسہِ عٲلمَس نِش بوٗزمُت مےٚ، ییٚمہِ ساتہٕ یِم بیٖبہٕ آسہٕ پرٛژھان یِمن، زنان تِم ہسا ہاوان، ہاوان، ہاوان۔ ییٚتٮ۪تھ مثلاً گوٚو حضرت امام حسین شہیٖد، ییٚتٮ۪تھ یہِ سورُے آسکھ ہاوان۔ تِم آسہٕ تِمن دٲیرٕ گٔنٛڈِتھ کران، واویلا، واویلا، واویلا۔ یہِ چھُنہٕ مےٚ آمُت یا بوٗزمُت چھُنہٕ کٲنٛسہِ نِش۔ حضرت زینب ییٚلہِ ووٗنٛٹہٕ پٮ۪ٹھ ؤژھ، أتی ترٛاو مجلس۔ بار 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 بار۔ اگر آسہِ مےٚ ہٲیِن کانٛہہ، یعنی تَمہِ تہِ آسہِ ووٗنٛٹہٕ پٮ۪ٹھٕ ؤسِتھ کٲنٛسہِ پرٛژھمُت، میون بوے حسین کتٮ۪تھ چھُ دفن؟ مےٚ چھَنہٕ خبر۔ یہِ مےٚ خبر چھےٚ، بہٕ وَنو تۄہہِ۔ عزادارو، عزادارو۔ بہٕ وَنو یِتھَے پٲٹھۍ مِثال اَکھ۔ ییٚلہِ متوکل عباسیَن روزٕ کوٚر خراب، تورٕ اوس منع، کانٛہہ تہِ گژھِ نہٕ زیارتس گژھُن، مگر تِم ٲسۍ گژھان زیارتس۔ قتل ٲسۍ گژھان، نرِ آسَکھ ژَٹان، زنٛگہٕ ٲسِکھ ژَٹان، تہٕ اوسُکھ تکلیٖف دِوان۔ اکھ شیدٲیی حسین یُس زَن چھُ، دوٚپُس، اور چھُنہٕ گژھُن کینٛہہ، سُہ کَتہِ چھُ، تَتھ چھِ میٚژ پیٚمٕژ، تَتھ منٛز قبر چھَنہٕ کُنہِ جایہِ۔ تہِ وارٕ یاد۔ تَتھ منٛز قبر چھے یی نہٕ، تِکیٛازِ اَتہِ چھِ نا دانٛد آمٕتۍ والنہٕ۔ قبر یۄس زَن ٲس، سۄ ٲس گٔمٕژ ملبَس تَل۔ سُہ کَتہِ وُچھِ؟ دوٚپنَس، تُہۍ ترٛٲیِو مےٚ، تُہۍ ترٛٲیِو مےٚ، مےٚ ہایہِ مولا پانے وۄلہٕ میانہِ دوستہٕ۔ مےٚ ہایہِ مولا پانے وۄلہٕ میانہِ دوستہٕ۔ یہِ چھُنا وۄپر دوس، پنُن ما چھُ؟ یہِ چھُ گژھان، یہِ تُلان چھُ أکِس جایہِ میٚژِ مۄٹھ، بوے، نہ، ییٚتٮ۪تھ چھُنہٕ مولا۔ پکان، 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 أکِس جایہِ تُجِن میٚژ۔ دوٚپُن، واللہ، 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 امام حسینٕنۍ بوے چھِ ییٚتھی، ییٚتی چھُ میون مولا۔ کٔرٕن زیارت، رٔٹٕن قبر نالہٕ اَتہِ۔ یہِ گوٚو وۄپر۔ مگر جناب زینبس کیٛاہ ونو؟ یُتھُے اَمہِ پان پان دٲرِتھ دیُت ووٗنٛٹہٕ پٮ۪ٹھٕ، امام عالی مقامن آسن بٲطنس منٛز نرِ دارِمژٕ۔ یا زینب، وَلہٕ یوٗرۍ، وَلہٕ یوٗرۍ، وَلہٕ مےٚ نِش۔ قبرن پٮ۪ٹھ، الگ الگ قبرن پٮ۪ٹھ۔ بُتھِ بُتھِ دِوان کران خاک برسر۔ بُتھِ بُتھِ دِوان خاک کران برسر، مگر فریاد تہِ دِوان۔ کیٛاہ فریاد دیُتُکھ گۄڈٕنیتھ؟ بُد حق دار۔ کلام۔ خلقو، بٲے دود گٔے نہٕ۔ نعرے الگ الگ قبرن پٮ۪ٹھ، مگر سپُن زینب کبریٰس قیامت کبریٰ۔ وٕچھ قبر بٲیِس امام حسین آمو ژوٚٹنہٕ جان۔ قبرِ مبارکس کوٚرُن نالہٕ۔ بٲیِس چھِ قبرِ نالہٕ۔ بابا، یِتھَے پٲٹھۍ۔ فریاد چھِ دِوان اَتہِ۔ فریاد چھِ دِوان، مگر یہِ فریاد وَنہٕ بہٕ بایہِ گۄڈٕ۔ گویا عرض کوٚرنس بایہِ، آز بوز۔ کیازِ اوٚتام ما چھُس بوٗزمُت پنُن کٲنٛسہِ؟ بایہِ، بہٕ باوَے تہٕ ژٕ بوز۔ بہٕ باوَے مےٚ کیٛاہ آو پیش۔ بوز ژےٚ پتہٕ کیٛاہ گوٚو؟ اَمہِ دۄہ ییٚلہِ أسۍ نِکۍ ٲسۍ، ژےٚ پتہٕ گٔیَس در۔ شہر شہر، بیابان بیابان، ژےٚ پتہٕ بیابان گٔیے۔ وَنَے کیٛاہ کیٛاہ بیش آم کیٛاہ۔ شروع عاشورہ۔ کیٛاہ آو مےٚ پیش تَمے دۄہ عاشورہ پٮ۪ٹھ۔ کٔرِتھ ماردار گنڈن خیمن نار۔ بھائی، پتہ چھُ سورج دیو۔ ظٲلِم بے۔ ظٲلِم بے۔ پاس کوٚرُکھ نہٕ اَسہِ۔ پاس کوٚرُکھ نہٕ۔ رسوٗلِ خۄداے سُنٛد پاس کوٚرُکھ۔ برن نہٕ وایی۔ کینٛہہ برن۔ یا حسین، یا حسین۔ وَنَے بایہِ، مےٚ کیٛاہ آو پانَس پیش، تَتے پٮ۪ٹھ تہٕ تَتے پٮ۪ٹھ۔ کیٛاہ چھُس عرض کران، بس بہٕ کرٕ۔ بایہِ، حد گوم ستمام۔ یہِ اوٚش چھۄکن مرہم۔ شبنم حد گوم ستمن۔ کیٛاہ چھِ عرض کران بٲے صٲبَس؟ حد گوم ستمن۔ زخمن مےٚ انگ انگ۔ کیٛازِ تٲجیَن تہِ چھُس آمٕتۍ۔ حد گوم ستمن۔ کرو؟ وُنہِ چھِم موج۔ وُنہِ چھِم موٗجوٗد وَندَے سَرو۔ لگے فدا پاین، لگے فدا پاین مےٚ تہٕ۔ لگے فدا پاین، مےٚ تٲجانہٕ لاین، زرٕ زرٕ ؤنِو لیٚر کران، شانن گوٚو۔ یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ، اَتہِ ٲسۍ سَمے واریاہ اَصٕل باقٕے باقٕے لُکھ۔ کیٛاہ چھِس عرض کران؟ قبرِ مُبارکس پٮ۪ٹھ بٲے صٲبس۔ بہٕ آیہِ ییٚتہِ نَے بیگانے۔ بہٕ آیہِ ییٚتہِ نَے آسہٕ۔ اگر ییٚتہِ نامحرم آسان نہٕ جمع گٔمٕتۍ، یِم چھۄکھ، یِم چھِ مےٚ مُشکِل اکھ۔ بہٕ کیٛاہ کرٕ ہا؟ برابر جامہٕ ژٔٹِتھ۔ اگر ییٚتہِ آسہٕ ہا نہٕ نامحرم، جامہٕ ژٔٹِتھ تھاوٕ ہا برابر۔ پنٕنۍ یِم چھۄکھ تہٕ آکھ، ژٕ وٕچھ ہاکھ پانے ظٲہرس منٛز تہِ۔ ظٲہرس منٛز تہِ وٕچھ ہاکھ، کیٛاہ وٕچھ ہاکھ؟ ضربِ تٲجانہٕ۔ وٕچھ ہاکھ پانے۔ خۄدایہِ بہ پیغمبری۔